مگر میانہِ نبی ما اوس چانہِ اُمتٕکۍ گۄناہ گار چھِ، تِمن حض چھِ واریاہ تکلیف تمہِ گڑِ واتان، ییٚمہِ ساتہٕ بہٕ تِمن روح قبض چھُسے کران۔ تکلیف۔ گوشے مبارکن گٔے آواز، او رسول کریمس۔ أمِس پیوٚو یاد، دوٚپُن، ییٚلہِ تھنہٕ پیوٚکھ، اَتہِ دِژٕن کرٛٮ۪کھا، اللهم اغفر لي أمتي۔ اے میانہِ پروردگارِ کائنات، میٲنِس گۄناہ گار اُمتس کٔرۍزِ مغفرت۔ آز ییٚلہِ ملک الموت چھُ سوال کران، دپان، میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یِم گۄناہ گار اُمتی چھِ، یِمن حض چھُ سٮ۪ٹھاہ تکلیف تمہِ ساتہٕ واتان، ییٚمہِ ساتہٕ بہٕ یِمن روح چھُسے قبض کران۔ اچھا، اچھا، میانٮ۪ن گۄناہ گار اُمتین چھا تکلیف واتان؟ دوٚپُن، اہن حض میانہِ نبی، یِم حض بدکار سیاہ کار آسان، یا رسول اللہ۔ اے موت، ژٕ کر ییٚتی قرار، مےٚ کیٛاہ با اوس پروردگارِ کائنات سوالہ کرُن۔ اے میانہِ جوان، میانہِ بزرگ، اے میانہِ ٹاٹھہِ عزیز، مولوٗدہ چھُ ہیٚچھناوان نیکوکار بن۔ بدکٲری تراو، سیاہ کٲری تراو، کلام نیکوکار بن میانہِ جوانا، وفادار بن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار کائنات سُنٛد نبی فرماوان، ہتا موت، ملک الموت، ژٕ کر قرار۔ بہٕ کرٕ ہا سوال ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ موت چھُ پراران، ملک الموت چھُ أکِس پراران، میانہِ جوانا، کائناتُک تاجدار چھُ تکلیفس اندر۔ موت علیہ الصلوۃ والسلام چھُ پراران، اتی تروون سجدٕ در دربارِ ذاتِ پاکِ حضرت اللہ۔ دوٚپُن، میانہِ پروردگارِ کائناتا، بہٕ کیٛاہ چھُس بوزان؟ کیٛازِ میانیو جوانو، مےٚ پیٚیَم کتھا اکھ یاد۔ اکہِ دۄہ چھُ کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پننِس دربارس اندر۔ اتی فرماوان، غمگیٖن چھُ محمد رسول اللہ۔ واے روے مبارکس چھِ زردی پھیرمٕژ۔ اللہ اکبر، پریشٲنی ہٕنٛدۍ آثار چھِ لبنہٕ یِوان کائنات کِس تاجدارس حضرت محمد رسول اللہ۔ پروردگار کائناتس ما اوس یہِ برداشت گژھان، کیٛازِ پروردگار کائنات اوس فرماوان، والضحى والليل إذا سجى۔ پڑھ میانہِ بزرگا، والضحى والليل إذا سجى۔ ییٚلہِ تہِ کانٛہہ غمگیٖنی، کانٛہہ روے مبارکس چینج اوس یِوان، پروردگار کائنات اوسُس دپان، میانہِ نبیا، نہ حض اتھ روے مبارکس تہِ شوٗبیا پریشٲنی۔ اتھ روے مبارکس تہِ شوٗبیا یہِ غمگیٖنی ہٕنٛدۍ آثار۔ میانہِ نبیا، والضحى بے چانہِ والضحى رویُک چھُ قسم ہاوان۔ نعت خوانن تُل زمین قلم، دوٚپُن، والضحى روے جبینس بو لگے، والضحى روے جبینس۔ حسن کِس دورے، حسن کِس دورے یتیمس۔ اللہ اللہ میانیو جوانو، کائناتُک نبی صلی اللہ علیہ وسلم چھُ تھوڑا، اللہ اکبر، تغیر گوٚو روے مبارکس، غمگیٖن چھُ، پریشان چھُ۔ اے میانیو جوانو، میانیو بزرگو، پروردگار کائناتن سوٗز جبریل امین علیہ الصلوۃ والسلام۔ دوٚپُن، اے جبریل امین، میون نبی کیٛاہ با باسان مےٚ پریشان آز؟ تلا وتھ وتھ دوران گژھ، اتی ون سلام کائنات کِس تاجدارس حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ او میانہِ نبی رب۔ صٲبس چھُے سلام ونان۔ بیٚیہِ چھُے پروردگارِ کائنات فرماوان، ژٕ کیازِ چھُکھ غمگیٖن میانہِ نبی؟ دوٚپُن، اے جبریٖل، زانان چھُکھ نا، مےٚ چھُنا گۄناہ گار اُمتی پروردگارِ کائناتن مَرِ تھوٚومُت۔ میٲنِس گۄناہ گار اُمتس چھُنا پُل صراطس ترُن۔ یہِ پُل صراط چھُنا 50,000 ؤرین ہٕنٛز وتھ۔ یہِ چھُنا مَے مستہٕ وال کھۄتہٕ زٲیِل، تلوارِ دارٮ۪ن کھۄتہٕ تیز۔ مےٚ چھُنا گۄناہ گار اُمتی۔ از پیوم یِہوٚے خیال، میون اُمتی گوٚژھ نہٕ گۄناہ گار مرُن۔ اچھا۔ جبریل امین گوٚو واپس، دوٚپُن، میانہِ پروردگارا، یِتھ پٲٹھۍ چھُے ونان نبی۔ دوٚپُن، واپس گژھ، دوٚپُس، میانہِ نبی، کائناتٕے سجٲوٕم چانے باپتھ، آسمانٕے سجٲوٕم چانے باپتھ، یہ دنیا میں نے اس دنیا کو سجایا آپ کے لیے یا رسول اللہ۔ کانٛہہ پرواے مہ بر میانہِ نبی، چون اُمتی اگر زندگی منٛز اکے وِلہِ توبہٕ کرِ، تٔمِس تہِ کرے معاف، تٔمِس تہِ کرے مغفرت، مگر ژٕ مہ بر غم میانہِ نبی۔ ژٕ کیازِ چھُکھ پریشان گژھان؟ ژٕ کیازِ چھُکھ یوٗتاہ کمزور گوٚمُت میانہِ نبی؟ دوٚپُن، ہتا جبریل امین، یہِ زندگی گژھِ واریاہ دوٗر۔ میون اُمتی ما دپہِ، وُنہِ چھِم 50 ؤری کرٕنۍ، یہِ ما گژھِ مٔرِتھ تہٕ توبہٕ ما روزٮ۪س کرنَے؟ نہ حض ٹاٹھہِ نبی، میانہِ رۄبا سُن حض مانان۔ فرمونس میانہِ نبی، اے جبریل، تیٚلہِ دپُس، اگر ؤریس منٛز اکہِ وِلہِ کرِ، نہ، نہ، سُہ نہ حض مانان، رٮ۪تس منٛز اکہِ وِلہِ، نہ، نہ، سُہ نہ حض مانان۔ دوٚپُن، تیٚلہِ ہا گوٚو ہفتس منٛز اکہِ وِلہِ۔ دوٚپُن، نہ، نہ، ہورٕ چھُ پروردگارِ کائنات دپان، "ولسوف يعطيك ربك فترضى۔" اے میانہِ نبی، اے جبریل، تیٚلہِ گژھ۔ رۄب سُنٛد رۄب چھُے دپان، یتھ منٛز ژٕ رٲضۍ تی کرو۔ ییٚلہِ نہٕ مےٚ وۄنۍ ژےٚ زندگی ہُنٛد تہِ مونُتھُے، ییٚلہِ نہٕ ژےٚ مےٚ ؤریُک تہِ مونتھُے، رٮ۪تُک تہِ مونتھُے، ہفتُک تہِ مونتھُے، تہٕ دۄہ تہِ مونُے، وۄنۍ ما چھُکھ دپان اکھ دۄہ برونٛٹھ تہِ مونتھُے نہٕ؟ اے میانہِ نبی، تیٚلہِ چھُے رۄبِ کریٖم ونان، تلہٕ حض ژٕ روز خۄش میانہِ نبی، تلہٕ حض ترٛاو غم تہٕ پریشٲنی۔ ییٚلہِ حض چٲنِس اُمتیَس سُہ موتٕچ گٔڑ آسہِ، ییٚمہِ ساتہٕ تٔمِس موتٕچ کشمکش آسہِ، اگر تَمہِ ساتہٕ تہِ دوٚپ تٔمۍ، میانہِ خدایا، بہٕ چھُسے توبہٕ کران، تَمہِ ساتہٕ تہِ کرس معاف۔ جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یِہوٚے کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر، وۄنۍ ییٚلہِ موت دپان چٲنِس گۄناہ گار اُمتیَس چھِ سختی۔ ییٚمہِ ساتہٕ أمِس موت چھُ یِوان، اَمہِ ساتہٕ چھِ یِوان سختی، یا رسول اللہ۔ مگر نبی چھُنہٕ پننِس اُمتیَس مٔشراوان۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کائناتُک تاجدار سجدٕ ترٛاوان پروردگارِ کائناتس، دوٚپُن، میانہِ پروردگارِ کائناتا، کیٛاہ میٲنِس اُمتس تہِ واتیا موتٕچ سختی؟ کیٛاہ میٲنِس اُمتس تہِ واتیا موتُک تکلیف میانہِ پروردگارا؟ ملک الموت چھُ پراران علیہ الصلوۃ۔ دوٚپُن، میانہِ پروردگارِ کائناتا، میٲنۍ اُمت چھے سٮ۪ٹھاہ کمزور۔ یِم الفاظ چھِ کِتابن اندر درج آمٕتۍ کرنہٕ، یِم الفاظ آیہِ کِتابن اندر درج کرنہٕ، اَمی آیہِ کٔر عاجزی جناب محمد رسول اللہ۔ کائناتُک تاجدار فرماوان، عرض کران، میانہِ خدایا، میٲنۍ اُمت چھے کمزور، میٲنۍ اُمت چھے نوتوان، میٲنۍ اُمت چھے ضعیف۔ اے میانہِ پروردگارِ کائناتا، بہٕ چھُسے محمد رسول اللہ۔ ہتو میانہِ پروردگارا، بہٕ چھُسے سید الانبیاء۔ ہتو میانہِ خدایا، بہٕ چھُسے سید الانبیاء، سید الرسل بنووُتھ۔ مگر میانہِ پروردگارِ کائناتا، میٲنۍ گۄناہ گار، میٲنۍ نوتوان اُمت ہیٚکی نہٕ موتُک تکلیف برداشت کٔرِتھ۔ میانہِ پروردگارا، از چھُے سوال کران محمد رسول اللہ، یُس ژےٚ میٲنِس گۄناہ گار اُمتیَس موت کہِ وقتہٕ تکلیف چھُے دیُن، سُہ دِ کائنات کِس تاجدارس، مگر میٲنِس اُمتیَس کر معاف۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کائناتُک تاجدار چھُ، ملک الموت چھُ پراران۔ اللہ اکبر۔ مگر کائناتُک تاجدار سوال کران، میانہِ خدایا، سُہ یعنی نعوذ باللہ، سُہ عذاب، سُہ سزا میلہِ نہٕ مےٚ، سۄ موتٕچ سختی میلہِ نہٕ کائنات کِس تاجدارس، مگر یہِ نہٕ میٲنِس گۄناہگار اُمتیس تکلیف واتہِ۔ یِتھ کٔنۍ بٔنی ژےٚ رفیٖق تہٕ شفیٖق، ہا؟ یُتھ ژےٚ رفیٖق تہٕ شفیٖق چھُ محمد رسول۔ رۄب چھُس دَپان، کانٛہہ پرواے نہ حظ چھُس میانہِ نبی۔ کیٛازِ چھُے اُمتُک وٕنکیٚس تہِ غم پریشٲنی؟ وَلہٕ حظ پَکھ حظ، چانہِ اُمتُک ذِمہٕ دار حفاظت کرن وول چھُ ذاتِ پاکہِ حضرت۔ اللہ اکبر۔